پنن زیو پنن کت وچھن والن تو بوزن والن مین طرف لول برت تو مائ برت سلام ناظرین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ آج چھس بہ تہند باپت بیاکھ اک دلیل ہیت آمت امہ برہ زب کر دلیل شروع بس تہ سارنی گزارش کرن زی چینل کریو سبسکرائب سیت کریو یہ شیئر یوت یہ دلیل باقین تام تہ وات تو سانہ از چھ دلیل ہند یس زن عنوان چھ سہ چھ کتجہ بچ تہ البیول دپان صب وستاد اکس وورس اس دور کٹھس من تالوس کن کتجہ اول ات من زک نک کتجہ بچہ موج اسک آپہت یوان تو بچہ اس چرگش تلان اکہ دہ آو اخ کتجہ بچہ آل من پتھر لائن تو پھٹس زنگ وور تل اتس من تو یکدم کورنس زنگہ گانڈ تھوون بیہ ألس من دہی اسس نظر دان کتجہ بچس گئی زنگ ٹھیک تیر تو پخت آیس تو لوگ ماجہ ست وفنہ ہر دونوں درائے دونوئی کتجہ بچہ ماجہ ست پنجاب کن نو سوت یام کتجو کشیر ترن سنز کور اک کتجہ بچن وون ماجہ از گسو نا بی وور سدس مکانس مز روزنہ ماجہ پرسس اد چہ کیا حرج چھ حرج نئی چھم نا پوز تم کر مے زنگ ٹھیک بہ بچرونس تمس کس گس کی ڈلیا آسن بچن وونس ماجہ دوپس پروائے کیا چھ مے چھ تس کس ڈل تھمز دپان یل کتجہ نو سونت وور سندس مکانس مز اول ژھارنہ ژائہ وور اس دور پیٹھ ژادر ونان کتجہ وچھت گو سٹھا خوش بچہ کٹجہ کوٹ پکھن واش تو یمو مز پیو اخ البیل پھول وور سندس حلمس مز وور وو یہ بیل پھول وار مز وورس اس چھانہ ہمسائے چھانہ سندس مکانس مز اس منڈو تالوس کن کتجہ اول چھان اس یہ اول نہوان تو نہوان مگر کتجہ آس بی تو بی شیران اکہ دہ تھو چھانن یہ کتجہ اول ملہ منجے نوت اختوی پھٹرون اکس کتجہ بچس زنگ سہ بچور رود سرسی وانسی لونگ منڈوس کرن دار درواز بند تو کتجن دتن اور ازن کی تمو بنو بدل مکانس مز اول تو کوڑک دہا دہا ہرد وتت گئی پنجاب نو سوت یل کتجہ کشیر ترن سنز کور لنگ کتجہ بچن وون ماجہ تم چھانن کور شوٹھن ال ناش اختوی کورنس بہ لونگ سہ چھ ظالم تمس گوس سزا میلن ماجہ ووننس مے چھ تمیک بندوبست کورمت کشیر وتت گئی یم کتجہ چھانہ سندس آنگنس مز منڈوس وچھک دار درواز بند چھان اس آنگنس مز آل بانہ گران تو دجن دان کران بچہ کتجہ کوڑ پکھن واش تو مسراین یم پکھ پنہ تو چھانس دتن کلہ پیٹ گتھ پکھو مز پیو اخ البیل پھول چھانہ سندس حلمس مز چھان گو خوش تو بیل پھول وون وار مز دپان دون وارن مز کھت دون بیل پھلین زالہ کل دونوئی اس دہس راتس تھدان یمن پیے اکی اکی آل ال یل پختہ گئی وور گو تو انین پنس ال کلس ال ژٹھ ال اس سٹھا خوشوین شام لجس راکھ تو نکروک ام مز درو مختہ مختہ اس سٹھا قیمتی ام ست گو وور سن سی اکس اکس مختہ دانس بدل گئی وورس بے شمار دولت حاصل خدایس کن پورن شکر تو لوگ رچ کامہ کرنے چھانن تہ ان پنس ال کلس آل ژٹھ سہ آل سٹھا وخز شامن بتا وتا کھیت بیٹھ سری بز آر بنوت آل رٹکھ منزس چھانن وج یا شک کرت ال شراک ال گئی زحس تم مز درائے شمار رستی تلر تلر بوش سری بز سارنی بزن تلو زہر نہکہ ژلت نہ کریکہ چیک دت ات حالتس مز دتک امانت دپان پگہ اس آفتاب یور ووتمت تو چھانہ سند گرن اس سر تو سدا ہمسائے گئی یہ وچت حیران زان تو تسندس کرک سری بز اس مود مت ال کھنڈ زس دون اندن کن تو تلرن ہند اس نی نیب تو نشان تو یم کہانی سی یہ نصیحت میلان زلہ تعالیٰ ہن یم تہ زو زس پید کر اس پز تہند ہمیشہ خیال تھاون تو تمن قدر کرن تو بی یہ یاد ز نیکو نیک کر بدل بہ پانے اس انسان نیکی کران تمس تمیک جزا میلان تو اس انسان بد کر تمس تمیک سزا میلان تو یہ سن عزیز دلیل یت ناو اس کتجہ بچ تو البیول امید سے تہ پسند آمت تو یہ واتن تو شیئر کرت باقین تام تزکس یت سنس لیکچرس مز یوتھی بیاکھ اک دلیل ہت سپدی تہ سلد ملاقات توتام تھی خدائس حوالہ۔